نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم وإذا سمعوا ما أنزل إلى الرسول ترى أعينهم تفيض من الدمع تفيض من الدمع مما عرفوا من الحق اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم اشفنا واشف أمراض الحاضرين اللهم اشفنا واشف أمراض الغائبين رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين
آمين يا رب العالمين. بزاتي وتري نامتحانا معزما ومسا خدايا بكوت كم زور سبان زانن معزما ومسا خدايا بزاتي وتري نامتحانا فنا كرم مي زندگاني كرم ذات ميان بني فنا كرم مي زندگاني كرم نزحتي ميان بني غنا صرف کری تیمین پانن میاز ماوم مسا خدایا بکوت کم زور سپان زانن میاز ماوم مسا خدایا بزاتی وتری نامتحانا تمام قسم کی حمد و ثنا بزرگی و برتری اللہ تعالی اس حق تو سزاوار درود و سلامن ہند حقدار پرت مجلس اندر نبی آخر الزمان جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالی واتنین یہ مجلس ان طرف بالخصوص بالعموم تمام مسلمانن ان طرف درود و سلام برذات اقدس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سنز رحمت ویسن صحابن ہندس مقدس جماعتس اللہ تعالیٰ سنز رحمت ویسن تابعین ازامن اتباء تابعین بزرگان دین تاولیاء کاملین رحمہم اللہ علیہم اجمعین اللہ تعالیٰ دین حاضرین تغائبین تپندس رحمت سندر جائے اللہ تعالیٰ کرن حاضرین انت غائبین ہند بڑی کیوں لکڑی گناہ ماف اللہ تعالیٰ کرن حاضرین و غائبین ہند ان اوبن پرد پوشی اللہ تعالیٰ کرن اسی جنت الفردوس آتا اللہ تعالیٰ کرن اسی جنت الفردوس آتا آمین یا رب العالمین حمد و سنہ تو درود و سلام بعد سور چیز شحق کس قبولیت سندر رکاوٹ بانن نمبر اخ جہل نمبر ز حب الدنیا دنیا حکم محبت نمبر تری تکبر نمبر چور کتھ نبوزنک عادت علماء شی فرماون یزن جہل چھ ات جہل کس بنیادس پر چھن انسان حق قبول کرن خطر تیار گسن کی امیش مثال چھ ابو جہل سو زانن حق کیا چھ مگر جہالت کس بنیادس پر کرن تم حق قبول
اور جہالتک مطلب چھن صرف ان پڑھی یوت کی جہالتک مطلب چھ حق بوزت حق نہ قبول کرن کی حق نہ تسلیم کرن کی ممکن چھ امس نش آسن ڈگری تہ یا اس پڑھمت لیکھمت تہ یا اس کن ادار پہ فارغ تہ مگر یل امس نش حق آس واضح گھن حق واضح گھن پتہ آس نا یہ حق قبول کرن یہ قبولیت حقس مز گڈنچ رکاوٹ یعنی جہل نمبر زون میں حب الدنیا دنیہک محبت یہ چھن اکس انسانس حق قبول دیون کرن کی اخ حدیث مبارک چھ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اخر زمانس اندر گھن مینس امتس پہ دشمن تت پاٹ مسلط یت پاٹ بچہ دستار خانس پہ مسلط گھن صحابو کور عرض یہ آسا سہ دور یم سات مسلمان ہند تعداد کم آسی یا رسول اللہ صلی اللہ علیہ وسلم مسلمان آسنا ات دورس من تعداد اندر کم فرموحک نا مسلمان آسن تعداد اندر سٹھا زیادہ مسلمان آسن تعداد من کثیر مگر تہندین دلن آس اک بیمار نال اولمت یت بیماری وہن ون محمد الرسول اللہ صلی اللہ علیہ وسلم تہندین دلن اندر آس بیمار اخ اور ام بیمار آس تہندین دلن من جائے کرمت اد بیمار چھ وہن وانن صحابو کر عرض یہ وہن کیا گو رسول اکرم صلی اللہ علیہ وسلم فرمک حب الدنیا تمن آس دنیہک محبت غالب گومت اور بی آسن تم موت ست کراہت کرا تم آسن موت ناپسند کرا گو حب الدنیا یس زن چھ دنیہک محبت یس زن چھ قبولیت حقس اندر چھ یہ دویمس نمبرس پہ رکاوٹ بدل نمبر ترے تکبر تکبر تہ اکس انسانس حق قبول دیون کرن کی یس شخص متکبر چھ آسن یہ دپان بس حقس پہ یم باقی تم چھ ساری باطلس پہ مے چھ سمجھمت باقین چھن شاید سمجھی آمت یس متکبر چھ آسن یہ دپان مین کت چھ حرف آخر مے تہ ہیکیا کانہہ مشور دت مے تہ ہیکیا کانہہ کت ونت مے تہ ہیکیا کانہہ پنن کت بروہ کن تھوت بس اعلیٰ ساری کھوت اوے گھو اللہ تعالیٰ بار بار نجات منگن تکبر نش تکبر سہ گناہ اس روئے زمینس اندر یہ کائنات بناون پتہ سپد گڈنک گناہ سپد یت کائنات بناونس اندر گڈنک گناہ اس سپد سہ سپد تکبر اور یہ تکبر کم کور یہ کور ابلیس یل تمس اللہ تعالیٰ ہن ون سہ کر آدم علیہ السلام سجدہ تم ون انا خیر منہ بس ام سند کھت بہتر یہ کورت میچ نش پید بس نارس نش پید بس سپیریر ام سند کھت لہذا کرت کر سجدہ امس کی تکبر سپد گڈنک گناہ یت کائناتس مز ربس گھو ام نش پناہ منگنی اوے فرمو امت چ ماج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرموک ز شخص چھن زہن علم ہیچھن اکھ گو سہ یس علم ہیچھنس مز مندش آس کران یمس شرم آس گھن علم ہیچھنس اندر بیاکھ گو یس تکبر آس کران متکبر تہ چھن علم ہیچھن قبولیت حقس مز تریم بڑ رکاوٹ سہ گو تکبر کرن قبولیت حقس من ثورم بڑ رکاوٹ کت نہ بوزنی ہے بہ بوزی نا چون اگر ت صحیح تہ ونک تیل تہ بوزی نا بہ نبی رحمت صلی اللہ علیہ وسلم چھ عرب کن لوکن بروہ کن قرآن کرن پیش عرب کن لوکن بروہ کن اللہ تعالیٰ سن توحید کرن پیش
عرب کن لوکن بروہ کن صحیح دعوت کرن پیش مگر تم چھ دپن اچھی نہ بوزن خطر تیار یا رسول اللہ اس بوزو ہی نچور پتیل عرب نبر لوک اس مکس اندر ایون حج کے غرض یم اس یمن نشت گسن ہے یہ چھو جوان آخ سو چھو کلام پڑن تت کلام اس من چھو اثر یم سو پن کلام پڑن سے تہی تم متاثر کرو تمس نش روزو دور او یل ابتدائی ایامن اندر مک نبر لوک آئی حج کرن کے غرض یم قریشی سردار یم مشرکین اس تمن اروتے وانن ہے اچھو جوان اخ سو چھو کلام پڑن سو چھو پن کلام سے متاثر کرن اگر سو سمکھو و تم سن بوزیو نا کان کرزیو بند تمس نش کرزیو ژلن چی کوشش روایتن من چھو پتاو اک دو شخص اخ یمو ون امس تہ یہ لوگوک ون ہے مے ون تو یہ شخص کتن سمکھی مے تمو فرمو سو چھ حرم کعبس مز یوان روایتن من چھ یل حرم کعبس مز تشریف محمد رسول اللہ صلی اللہ علیہ وسلم یہ شخص گو نبی رحمت علیہ السلام از برو کنی عرض لوگ کرنے اے محمد صلی اللہ علیہ وسلم می حض بوز چشی شاید جناتو پنن اثر کرمت می حض بوز چپر چھو جناتو اثر کرمت اگر یہ معاملو چھو بشس پھوک دن زانن بدمائی چھا پھوک چھ گشک شفایا یہ شخص شوان رسول اکرم صلی اللہ علیہ وسلم بحض دمائی محمد صلی اللہ علیہ وسلم سے فوقت گا سک شفایا امیر اکی دعائی لیٹ ہون رسول رحمت صلی اللہ علیہ وسلم گئی پڑھن ان الحمد للہ نحمده ونستعینه خطبہ مسنون کیم ابتدائی کلمات چھے اس پڑھن یمی پڑھ امس رسول اکرم صلی اللہ علیہ وسلم یلیم شخصاً یم کلمات بوز یہ لوگ عرض کرنے دفن یم کلمات دہرائیو یا رسول اللہ بے دہرائی سم کلمات رسول اکرم صلی اللہ علیہ وسلم ایم کور عرض بے دہرائیو یلی بے آئی دہراؤنا یہ لوگ عرض کرنے دفن بایا سو توی فوق دنیا رسول اللہ بایا سو توی امی گرز فوق دنیا میں دفتے گسیو شفایا مگر تون کلام بوزن پک چوز بیلان کرن از کی پک چوز بد تون پیدائی تشیدائی رسول اللہ اس تو ایک کلام میں بروہ کئی پڑھو یہ کلام چھن میں ازدام کسی نش بوزمت یہ کلام چھن مؤثر کلام بچھو سیلان کرن اشہدو اللہ الہ ان اللہ و اشہدو ان محمد عبدہ و رسول قبولیت حق اسمن سورم بر رکاوٹ کت نبوزین عرب کن آئی کت ون تمو بوزین ایم پت اللہ تعالیٰ قرآن کریم کس یت آیت اسمز فرماون یس میں خطبہ مسنون اسمز بڑھ رب فرماون وَإِذَا سَمِعُوا مَا أُنزِلَ إِلَى الرَّسُولِ عرب کیو بوزن رسول رحمت سن کلام تمہو بوزن نبی رحمت سن دعوت صلی اللہ علیہ تمہو ٹھکراو یہ دعوت ایم پت چھتا معلوم تمہو کیا سلوک کر رسول اکرم سوئی تمن لوکن ستمو نبی رحمت اس پٹ ایمان ہونا رسول اللہ صلی اللہ علیہ وسلم جد صحابن حکم تم کرن ہجرت حبشا تم کرن حبشا کن ہجرت صحابن ہنس جماعت وست گئی حبشا کن یمن مکہ ناون سکون کے یم مسلمان گسنا حبشا ہجرت کرت یم بہنت ایک سکون سان یمو سوز پنن وفد حبشی کس بادشاہ نجاشی اسنش دبیسو ورگلاؤن نجاشی تمیسوان یشو بوگین ہنز جماعت یشو نافرمانن ہنز جماعت یم کروک اس حوال یہ وفد ووت نجاشی اس نش یمو یل پنن مطالب پیش کر نجاشی بادشان دبو گڑ بوز بی تم ونن کیاش
نجاشی بادشاہن ان سری جمع کرت مسلمان یمو حبشہ ہجرت اس کرمت چونکہ عرب کی اس نبی رحمت سن کلام بوزن مگر اللہ تعالی دو توفیق نجاشی اس ایون مسلمانن تو کریو تی پیش یہ تو عربس من دعوت چھو دیو اس لی بوزو تو کیا دعوت چھو ودن روایتن من شو جعفر طیارہ رضی اللہ تعالی حضرت جعفر رضی اللہ عنہ آئی بروہ کن یل جعفر رضی اللہ عنہ بروہ کن آئی یمو لئی سورہ مریم کر تلاوت یمو لئی سورہ مریم کر تلاوت یل یمو سورہ مریم تلاوت شروع کر یم مجلس من راہب اس یم مجلس من راہب اس چونکہ نجاشی اس پان نصارہ یم اتی ام سن حواری اس تم کیا سید دین اس پیٹ یم اتی لوک اس یم کیا اس نصرانیت اس پیٹ یہ حضرت جعفر رضی اللہ تعالیٰ نو گو سورہ مریم تلاوت کرن یم بوزی کیا شو پڑھن قبولیت حق اس من شو بڑ رکاوٹ نہ بوزو مگر یمو بوز یل سورہ مریم کی ابتدائی آیت پر حضرت جعفر رضی اللہ تعالیٰ نو ون یل نجاشین بوز یم باقی راہی بوز دربار اسم زلت موز رب فرماون وَإِذَا سَمِعُوا مَا أُنزِلَ إِلَى الرَّسُولِ تَرَى أَعْيُنَهُمْ تَفِيدُ مِنَ الدَّمْعِ مِمَّا عَرَفُوا مِنَ الْحَقِّ یلی حضرت مو آیت بوز یا رسول اللہ معرف حد حق کس بنیاد اس پیٹ گوت نہیں چشمن مز اوش جاری یل نجاشین یہ کلام بوز انوستا امبرو یوت مؤثر کلامی زہ بوز مت امس سل اوش نیرت چشمو یہ مجھ باقی راہی بس تیمن تی گئی چشم نرم تیمن تی سل چشمو اوش نیرت قبولیت حق اس من چھت سوریم بر رکاوٹ کات نہ بوزیں ہی بو بوزیں چون چون تا ام خود دی قرآن تو سنت مگر بمانے نہیں یہ چھ سوریم بڑ رکاوٹ قبولیت حق اس مز یہ چھ اللہ تعالی ستم اس پار کس ابتدا اس مز فرماوان ام پت رب بروہ کن کرن بیان یا ایوہ الذین آمنوا لا تحرفوا طیبات ما احل اللہ ما احل اللہ لکم ولا تعددو رب فرماوان ایمان والو یم چیز میں تہند خاطر حلال کر تم ازن پانس پہ حرام بناوت ربن یس چیز حلال کر سو ٹھہرون پانس پہ حلال یس چیز ربن حرام کر سو ٹھہرون پانس پہ حرام حلال چیز میں بنائیو پانے حرام رب فرماو مومنو حلال میں بنائیو پانے حرام حلال کت پوٹ چیون حرام بناون اچھے ترہ طریق گرنک طریق آخ نفر تھائی اعتقاد یہ تھائی کن چیز اس متعلق اعتقاد اور اعتقادن سمجھی یہ کن حلال چیز اس حرام یعنی اعتقادن کن چیز حرام حرام سمجھو یس چیز اللہ تعالیٰ نے حلال کر یہ نفر چھو اعتقادن تا چیز اس حرام حرام سمجھے یہ شو اخ طریق دویم طریق کہ چیز یس اللہ تعالیٰ حلال کر قولن سو حرام ٹھہراون قولن حرام ٹھہراون کیا گو اللہ تعالیٰ کر کانیامت حلال ربن دوپ ماز کھم چھو حلال تو ہی کیوں ماز کھیت کوکڑ ماز ایسن بڑ ماز ایسن کٹ ماز ایسن ربن دوپ یہ شو حلال مگر آخ شخص شو دپن بچھس اللہ تعالیٰ سن قسم کھیون بکرنی حلال چیز استعمال گو پنی قول سے چھوئی حلال چیز اس حرام ٹھہرا اگو اعتقادن کہ چیز حرام سمجھن بیا گو قولن کن چیز اس پیٹ پھتوا لگاؤن بکرنا اللہ تعالیٰ سن قسم یہ حلال چیز استعمال کی میں ان خطر چھوئی حرام یہ گئی دویم صورت تریم صورت عملن کہ چیز حرام دن قرار یس چیز اللہ تعالیٰ حلال ٹھہرو عملن دن یہ حرام قرار عملن حرام قرار کت پڑ دی اچھے زصورت
اخ صورت کانہہ چیز چھ ربن ٹھہرومت حلال مگر مے چھن طبیعت پسند کرن یہ چیز بہ دپ ہے بہ کھمے نہ یہ علماء چھ دپن یہ صورت چھ جائز اکس شخصس چھن طبیعتس خوشی لگن ماز کھن ماز کھن چھ حلال ککڑ کھن چھ حلال اکس شخصس چھن ماز کھن پسند یہ چھ دپن ہے یہ چھ حلال مگر طبیعت چھن مے پسند کرن یہ بہ کھمے نہ یہ چھ جائز ات چھ کانہہ معاملہ بیاکھ گو اکھ شخص چھ دپن ماز چھ حلال مگر میانہ خاطر چھ یہ حرام تکیاز اگر مے ماز کھیو امہ سۭتۍ پیٚیہِ میٲنس روحٲنیتس فرق امہ سۭتۍ گژھِ مے روحٲنیت کمزور وارہ آیٹم وچھوکھ تۄہہِ مارکیٹس منٛز تِم یِم دپن ہے نہ کھیمو أسۍ بڑٕ ماز نہ کھیمو کۄکر ماز نہ کھیمو پھلٲنۍ ماز ہے اسہِ چھُ پرہیز اتھ چیٖزس کیاہ پرہیز دپان اسہِ چھُ روحٲنیتس امہِ سۭتۍ کٔمی یہِ دیُت اللہ تعالیٰ ہن حلال قرار یہِ چھُ پننہِ عملہِ سۭتۍ اتھ چیٖزس حرام حرام ٹھہراوُن یہِ صوٗرت چھِ ناجٲیز اکھ گوٚو مےٚ چھُنہٕ طبیعتس پسند کینٛہہ اتھ منٛز چھُنہٕ کانٛہہ اعتراض بیاکھ گوٚو بہٕ چھُس دپان اگر مےٚ کھیوٚو میٲنۍ روحٲنیت گژھِ امہِ سۭتۍ کمزور وارہ وٕچھوکھ تُہۍ ہے أسۍ چٮ۪مو کترِ بانس منٛز چاے اگر مےٚ سٹیٖل بانس منٛز کھیوٚو چیوٚو امہِ سۭتۍ گژھِ میٲنۍ روحٲنیت کمزور أڑۍ چھِ دپان ہے بہٕ چھُسے نہٕ نایلان چپٕنۍ آز لاگنٕے بہٕ چھُسے وُنہِ پُلہورٕے لاگان امہِ سۭتۍ چھِ میٲنِس روحٲنیتس نتہٕ فرق پیوان یہِ چھنہٕ دیٖندٲری یہِ چھنہٕ روحٲنیت یُس چیٖز رۄپن حلال ٹھہرو سُہ ٹھہراوون أسۍ عملن پننِس پانس پٮ۪ٹھ سُہ ٹھہراوُن پننِس پانس پٮ۪ٹھ أسۍ حرام اتھ چھُنہٕ شریعت اِجازت دِوان ژےٚ چھے حظ ابوٗ بکر صدیٖق سٕنٛدِ کھۄتہٕ زیادٕ روحٲنیت ژےٚ چھے یا فاروق اعظمہٕ سٕنٛدِ کھۄتہٕ زیادٕ روحٲنیت ابوٗ بکر صدیٖق سٕنٛدِ روحٲنیتُک معاملہٕ چھُ یہِ کہِ اللہ تعالیٰ چھُ قرآنس منٛز ونان لا تحزن ان اللہ معنا ییٚلہِ گارُک ساتھی بٔنِتھ اوس رسول اکرم صلی اللہ علیہ وسلمس دُشمن آیہِ گارِ سورس نزدیٖک ابوٗ بکر صدیٖق گوٚو پریشان عرض کوٚرُن دُشمن چھِ قریٖب اگر یِمو بۄن کُن وُچھ یِم حظ لبن اسہِ یا رسول اللہ رب العالمیٖنن کٔر آیت نٲزِل لا تحزن ان اللہ معنا تِمن بۄن تہِ پزِ ہا کھوژُن یِمن حفاظتس آسہِ پروردگار تِمن دۄن پزیا کھوژُن یِمن نِگران آسہِ ذاتِ ذوالجلالِ حضرت یِمن سۭتۍ آسہِ رۄبِ کاینات تِمن کیاہ خوف تہٕ غم یہِ چھُ ابوٗ بکر صدیٖق سُنٛد اعزاز فاروق اعظم سُنٛد اعزاز واریاہن موقعن پٮ۪ٹھ یہِ دِلہِ مُبارکس منٛز راے وژھ تمے رایہِ مُطابق کٔر اللہ تعالیٰ ہن عرشہِ پٮ۪ٹھ آیت ییٚلہِ نہٕ ماز کھٮ۪نہٕ سۭتۍ یِہنٛدِس روحٲنیتس فرق آیہِ چٲنِس روحٲنیتس کیازِ چھُ حلال چیٖز کھٮ۪نہٕ سۭتۍ فرق پیوان رِوایتن منٛز چھُ درٛاو حجرِ مُبارکہٕ منٛز نٮ۪بر محمد الرسول اللہ تتِس تاپس دُپہرُک چھُ وقت حجرِ مُبارکہٕ کِس صحنے مُبارکس منٛز چھُ پیاران محمد الرسول اللہ صلی اللہ علیہ وسلم دوٗر کُن پے نظر اوٚڑ وٕچھِکھ بیٚیہِ زٕ صاحبن تشریٖف یِم زٕ صاحب تشریٖف گٔے انن یِمو اندر چھُ اکھ ابوٗ بکرِنہِ صدیٖق أمِس ہمراہ چھُ حضرت فاروق اعظم رضی اللہ یِمو کٔر سلام رسول اللہ صلی اللہ علیہ وسلمو دِتُکھ جواب سۭتی فرموہکھ یارو کٔمۍ سا چیٖزن کٔڑِو یتھ تٔتِس تاپس نٮ۪بر کٔمۍ سا چیٖزن کٔڑِو دُپہرس وٕنکیٚس نٮ۪بر یِم لٔگۍ عرض کرنہِ أسۍ حظ ونہو پوٚز یا رسول اللہ أسۍ حظ ٲسۍ گرن منٛز بِہِتھ مگر واریاہ دۄہ گٔے فاقے اسہِ حظ ستٲوٕے بۄچھِ یا رسول اللہ أسۍ حظ کٔڑۍ بۄچھِ پننیو گرو منٛز نٮ۪بر نبی رحمتو فرمو والذی نفسی بیدہ مےٚ تہِ چھُ قسم رب العالمین سُنٛد ییٚمہِ سٕنٛدِس اختیارس اندر جانہِ مُبارک محمد الرسول اللہ صلی اللہ علیہ وسلم سٕنٛز أمی چیٖزن کوٚڑُس بہٕ تہِ نٮ۪بر یعنی تُہۍ تہِ چھُو بۄچھِتھ بۄچھوت چھُ محمد الرسول اللہ صلی اللہ علیہ وسلم رِوایتن منٛز چھُ درٛاو نبی رحمت بۄچھِتھ یار ہیٚتھ
وات اکس انصار صحابی سند گر امس دتک دروازس پہ دستک ات درائے ام سن گر واجن ام کر سلام امس دتک جواب فرمس گر وول کت یہ لج عرض کرنے دون گھر وول مان خطر آب ان گمت یا رسول اللہ صحابی گری کم تر تم گھر کم کرنس من مندج گا چین تو مین پہ تم گھر کم تر تم گھر واجن کام من سادن ات بٹا آج عیب گھن محسوس شرم گھن محسوس اس کروا گرچ کم عرض کرن تم مان خطر آب ان گمت یا رسول اللہ عرض کرک انو حض تشریف اندر فرمس یوتام گھر وول ای توتام اچو اندر روایتن من نبی رحمت کھڑی و نبر کن یہ انصار صحابی آو دوران یہ ات دوران آب ہمس پہ دوری نظر ام وچ مینس گھرس من تشریف یا شرف تھوت محمد رسول اللہ صلی اللہ علیہ یہ گو سٹھا خوش یہ گو سٹھا خوش پانس ستی ون آج پور مدینس من مے ہو کہین تہ انسان یوتا خوش قسمت بس آج بستی من یوت خوش قسمت بستی من آج کیاز مان گر تشریف یا شرف تھوت سراج منیرا مان گر تشریف یا اشرف تھوت محمد رسول اللہ صلی اللہ علیہ وسلم دوری پہ آو روئے مبارکس مدعے گنڈت عرض کرن اندر انیو تشریف یا رسول اللہ ثائی نبی رحمت پن یار ہت اندر ام کور عرض بیا ہک خدمت کرت فرمز اشی بچ ہت اشی بچ ہت روایتن من درام نبر ام خزر ترنگنا اتس کت امین کل پہ خزر والت ہمیں کرن پیش ستی فرمون مے حض رب العالمین جب سوزمت یا رسول اللہ مے حض ثاوج ثاوج مارنا رحمت للعالمین شفیق پیغمبر فرمائے ست ثاوج مار زندیس بچن آسی دود دیون اگر لاگر ثاوج چھ گس مارن اشی فاقے یہ دراو نبر ام کڑ ثاوج نبر تو مارن ام پت کرن یہ ماز پیش رسول اکرم نبی رحمتو کر یہ تنول یم صحابہ ست ابو بکر تو عمر رضی اللہ عنہما یمو تو کر یہ ماز پت فرموک رسول رحمت صلی اللہ علیہ وسلم ای نعمت تنول کرن والو میانو صحابو ات نعمت اس متعلق پرسو تو قیامت کے دو حضرت اللہ عرض کرنک مدعا مقصد نبی رحمت اس ماز کرن تنول تہندس روحانیت پہ پی فرق ابو بکر صدیق کھو ماز ام سندس روحانیت پہ پی فرق فاروق اعظمن کور تنول ام سندس روحانیت پہ پی فرق آج چودہ شیت تیتی ہجری مز نفر وتھن دپان اگر مے یہ حلال چیز کھو مے روحانیت گھس ام سی کمزور رب کیا ونان مومنو یس چیز مے حلال کور سم کرون پانس پہ حرام حرام کت پٹ کرو تر طریق امک نمبر اک اعتقاد سمجھون حرام نمبر ز قسم کھمو ہے اللہ تعالیٰ سن چون قسم بہ کرن یہ حلال چیز استعمال یہ مے پہ حرام نمبر تری عمل دمہن یہ ثابت کرت یہ چیز میانہ خاطر حرام اس اللہ تعالیٰ حلال آش تھو یل ون انسان یہ کر امس شخصس کیا پز کر امس شخصس پز توبہ کرن در دربار حضرت یم قسم کھیت کان چیز حلال او سکرن حرام امس پز قسم پھڑراون اور قسمس پزس کفار قسمس پزس کفار کفار کیا دی قسمس قسم کفار کر بیان رسول اکرم صلی اللہ علیہ وسلم نمبر اک یہ کر دہن مسکینن ہند کھین چنک انتظام بعض اوقاتن کہن چیزن اندر قسم کھیوان پت کران فون مولوی صاحب مے پھٹ قسم بہ کیا کر یل قسم پھٹرو قسم کفار کفار دسم کفار ادا کر یم قسم کھیو بہ کر حلال چیز استعمال یہ حرام میان خاطر امس پز قسم پھٹراون یل قسم پھٹرائے ام پت پز امس قسم کفار دن قسم کفار دہن مسکینن کھاوی تو چاوی یا کر دہن مسکینن ہند کپڑک انتظام نمبر اک نمبر ز قسم کفار یہ کر اکس غلامس آزاد نمبر تری
ییلہِ نہٕ طاقت آسیٚس دہ مِسکیٖن کھیاونَس تہٕ چاونَس، ییٚلہِ نہٕ طاقت آسیٚس تِہُنٛدِ کَپرُک اِنتِظام کَرنَس، ییٚلہِ نہٕ طاقت آسیٚس غۄلام آزاد کَرنَس، تیٚلہِ چھےٚ سہوٗلیت تھٲومٕژ اِسلامَن. ترٛٮ۪ن دۄہَن تھٲیِن مُسلسل روزٕ، یِہوے چھُس قسمُک کفار آمُت بیان کَرنہٕ. اَمہِ پَتہٕ چھُ رۄب فرماوان أتھۍ سورہ مائدہَس اَندَر أتھۍ سٔتمِس پارَس منٛز رب فرماوان، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون. اے ایمان والو، اللہ تعالیٰ چھُ دپان زار گِنٛدنہٕ نِش تہٕ شراب چَنہٕ نِش کٔرِو اجتناب، زارٕ نِش کٔرِو اجتناب، شراب چَنہٕ نِش کٔرِو اجتناب. یۄس یہِ آیت چھِ، اَتھ آیتَس منٛز چھِ شراب تہٕ زارٕ چہِ پانٛژھ خرٲبی آمژٕ بیان کَران. گاندربل کیو گیوٗر مُسلمانو، یَتھ تُہنٛدِس ڈِسٹرکَس مُتعلق چھِ اکھ بٔڑ شِکایت یِوان برونٛہہ کَنۍ، اکھ بٔڑ شِکایت چھِ یِوان، سُہ گوٚو ییٚتِکۍ لوٗکھ چھِ اکثر یِم آسن وٲلۍ تِمن مُتعلق چھِ یہِ شِکایت، تِم چھِ زار گِنٛدنَس منٛز مُبتلا. ییٚتہِ چھُ زار بٔڑِس پیمانَس پٮ۪ٹھ چلان، ییٚتہِ چھُ بٔڑِس پیمانَس پٮ۪ٹھ زار چلان. بہٕ وَنہٕ نہٕ سٲنۍ یِم باقٕے عضلا چھِ تِم چھِ پاک، تِمن منٛز تہِ چھُ منشیات وٕنکیٚس پَنٕنِس عروٗجَس پٮ۪ٹھ، زار پَنٕنِس عروٗجَس پٮ۪ٹھ. مگر بحثیت ذِمہ دار، بحثیت اُمتُک خٲدِم چھُسو بہٕ تۄہہِ گُزٲرِش کران، یَتھ ضِلعس مُتعلق چھو یہِ اِنفارمیشن، ییٚتہِ چھُ لوٗکھ زارَس منٛز زیادٕ مُبتلا، ییٚتہِ چھِ زار گِنٛدان زیادٕ، دہ ساس ہارن، لَچھ رۄپیہِ ہارن، زٕ لَچھ رۄپیہِ ہارن، اولاد تہِ سفر کران، عیال تہِ سفر کران، پَنُن پان تہِ پریشان، عیال تہِ پریشان، بچہِ تہِ پریشان. یَتھ آیتَس منٛز چھُ رۄب شراب تہٕ زارٕ چہِ پانٛژھ خرٲبی کَران بیان. نمبر اکھ، رۄب فرماوان اِنَّمَا الْخَمْرُ وَالْمَيْسِرُ وَالْأَنْصَابُ. شراب تہٕ زارٕچ ذِکِر چھُ اللہ تعالیٰ انصابن سۭتۍ کَران. رۄبہٕ چھُ شرابٕچ ذِکِر تہٕ زارٕچ ذِکِر بُتن سۭتۍ کَران، نمبر اکھ. نمبر زٕ، رۄب وَنان رجس من عمل الشیطان، شراب تہٕ زار چھِ تِژھ گندگی، طبیعت ییٚمہِ نِش کراہت چھُ کران محسوٗس، طبیعت ییٚمہِ نِش کراہت چھُ کران محسوٗس، طبیعتس چھُنہٕ یہِ چیٖز پسنٛد. نمبر ترٛےٚ، رۄب فرماوان عمل الشیطان، یہِ چھنہٕ مومِن سٕنٛز عمل کینٛہہ، زار گِنٛدُن تہٕ شراب چیوٚن، یہِ عمل چھُ شیطان سٕنٛز عمل، شیطان چھُ تُہُنٛد بوٚڑ بارٕ دُشمن، عدو مُبیٖن، سُہ چھُ تُہُنٛد بوٚڑ دُشمن، یہِ چھِ تٔمۍ سٕنٛزٕے عمل، یہِ چھَنہٕ مومِنیٖنَن ہٕنٛز عمل، شیطان سٕنٛز عمل. نمبر ژور، رۄب فرماوان فاجتنبوا، اَمہِ نِش کٔرِو اجتناب، یہِ چھُ اجتناب کرنَس لایق. نمبر پانٛژھ، لعلکم تفلحون، تاکہِ تُہۍ لٔبِو کامیٲبی ییٚلہِ اجتناب کٔرِو، اگر اجتناب کٔرِو نہٕ کینٛہہ گٔژھِو نہٕ کامیاب. سانہِ ناکٲمی ہُنٛد اکھ بوٚڑ وجہ چھُ یی، أسۍ چھِنہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ عمل کران، اوے چھِنہٕ کامیاب. رۄب وَنان ییٚلہِ شراب تہٕ زار نِش تُہۍ اجتناب کٔرِو تُہۍ گٔژھِو کامیاب، اجتناب کٔرِو نہٕ کینٛہہ گٔژھِو نہٕ کامیاب، ہمیشہٕ روٗزِو ناکام. اوے چھُ حضرت عثمان غنی رضی اللہ تعالیٰ، تِم چھِ اوے شرابس ام الخبائث دِوان قرار، کیازِ تِمنٕے نِش چھُ اکھ واقعہ منقول، تِمنٕے نِش چھُ اکھ واقعہ رِوایت، دَپان گُزشتہٕ زمانس منٛز ٲس اکھ بدکار خاتوٗن، أمِس ٲس أکِس عبادت گُزارس پٮ۪ٹھ نظر، یہِ ٲس یژھان پنٕنۍ خٲہِش أمِس نِش پوٗرٕ کَرٕنۍ، مگر یُس یہِ عابِد اوس، یُس یہِ عبادت گُزار اوس، یہِ اوس نہٕ أمِس زانٛہہ یہِ خٲہِش دِوان پوٗرٕ کَرنہٕ، یہِ اوس ہمیشہٕ بچاوان أمِس نِش پَنُن پان. اَکہِ دۄہ کٔر أمۍ خاتوٗن یہِ چالٲکی، أمۍ سوٗز أمِس عابِدَس شیٚش، أمِس عبادت گُزارَس شیٚش، دوٚپنَس مےٚ چھُ گواہ اکھ ضروٗرت، ژٕ اَنکھ نہ سون گرٕ پہرَس کھنٛڈَس تشریٖف، مولوی چھِ ہمیشہٕ سیوٚد سادٕ آسان، یِم چھِ نایہِ منٛز گژھان والٕنۍ سہل،
یم چھ ٹراپس مز پھساون آسان سہل مولوی چھ سیود سادہ آسان ام یل امس شہ سوز یہ آو یتھے یہ اندر ژاو ام کور درواز تہ بند ام کر دار تہ بند دوپس تریو کامیو مز چھ اخ کام کرن اد بچک اگر نہ تریو کامیو مز اخ کام کرک بہ کر سرسی بستی بدنام خواتین ہند فتنہ چھ خطرناک فتنہ ام فتنہ نش گژھ اللہ تعالیٰ نجات منگو یہ عابد لوگس ون دس مے کیا کام کریں دس نمبر اخ مین ضرورت چھ پور کرن مے سی اللہ بچین بدکاری کر نمبر ز مے چھ بچہ ہوتن پلنگس پہ شنگت یہ قتل کرو نمبر ترے گراسس من شراب یہ چون تریو کامیو مز یس کام ث پسند کرک تو ثر با آزاد دپان ام عبادت گزارن دت سوچ ام دب قتل کرن چھ جرم عظیم کان نفر کرون قتل یہ ات مترادف کہ زن کر سارے انسانیت من قتل نفسا بغیر نفس او فساد فی الارض فکانما قتل الناس جميعا یم اخ نفر کر قتل زن تہ کرن سارے انسانیت مگر اس کت یہ احساس اگر مسلمانو اس یہ احساس آس اگر مسلمانو سون یہ احساس زندہ آس تیل آس کپوارس مز اٹھ وہر بچہ بے دردی سان قتل ایون کرن کم ارسر اس تم سند والد کرن کم ارسر اس تم سن موج کرن معصوم بچہ کت گو انصاف کت گو عدل کت گئی رحم دلی شخص آو ام کور پنس اولاد سن تذکر در خدمت رسول اللہ عرض کورن مے چھ پنن بچی زندہ کرم دفن سہ حض اس مے کھورن میچ وتھراون سہ اس مے ونن بابا مے کیاز تراوک سیت کھورس ابا مے کیا کور چوٹ کریک مے زندہ دفن مگر بہ حض اسس بیار مے حض دفن اس کور زندہ یا رسول اللہ سہ سن دپن بابا بہ کھوت سیت کھورس مس ہے بابا بہ مے کیاز تراوک سیت یل یہ تذکر بوز رسول اکرم صلی اللہ علیہ روایتن من چشمان مبارک گو اوش قرآن مجید اس من شایت رب العالمین کر تمن بچن قیامت کی دو کھڑا تمن بچین کر اللہ تعالیٰ کھڑا یم قتل آئی بچپن اس من کرنا یم درگور آئی بچپن اس من کرنا رب پرسی یمن بی ای ذنب قتلت تہ کت جرم اس من آئیو قتل تمس معصوم بچی آسا پتہ بہ کت جرم اس من آئیس قتل کر اللہ تعالیٰ کیاز پرس نمس اللہ تعالیٰ کیاز پرس قتلس او قتلہ یہ کیاز کرس قتل سی مول کمس سی پتر کمس ہمسائے چیز یہ معصوم بچی کیاز مارت یہ معصوم بچ کیاز کورت قتل رب کیاز پرس قتلس قرآن دپن رب پرس امسی بچس ثہ کت جرمس مز آوک قتل کر قتلس کیاز پرس اللہ تعالیٰ علماء مفسرین کرن بیان دپن قتل اطفال بچن ہند قتل یوت جرم عظیم اللہ تعالیٰ کرنا امس قتلس ست کت کر پسند قیامت کے دہ نتھ اللہ تعالیٰ امس ٹھیک کورت یہ قتل ٹھیک مارت یہ معصوم مگر یہ قتل اطفال یوت عظیم گنا اللہ تعالیٰ کرنا امس قتلس ست کت کر قیامت کے دہ پسند کت گو انصاف کت گئی ہمدردی کت گو محبت کت گئی تم جذبات وارے رود نہ بچہ نبر تراونس کن تجائے ہکس کان تہ مارت ساس بدس روپیس پہ گو قتل ساس روپیے نفرس چندس بیس چھ آرے ام سن ساسس پہ مارت تنسی گاندربلس مز گئی یم واقعات ساسس یا دہن ساسن پہ آو نفر قتل کر بچاو اتھ کپوارس مز مار اتھے پاٹھ مختلف یتھی واقعات اس برو کن یتھ انسڈنٹس اس برو کن یت من اس باضابطہ طور یہ چیز اہم گھن اگر نہ اللہ تعالیٰ سن رحم تو کرم اس پہ ون تہن کہیں بات واللہ العظیم کہیں بات اس ام عابدن سوچ اگر بہ یہ بچہ کرن قتل امیک مطلب گو مے کر سارے انسانیت بہ ہکن یہ بچہ قتل یہ جرم عظیم ام پت سوچن اگر بہ یمس خاتون سی بدکاری کر رب چھو ونان ولا تقربوا الزنا انہو کان فاہشتا وساء سبینا آپ گئی بدکاری کرن بیاگو رب چھو ونان ات نزدیک تہ گزن سو وسیل تہ کرزن اختیار کہ اس وسیل چات بدکاری تا واتن آئی ات حرام اس تا واتن آئی
أمس گو بدكری تو عظیم گناہ بہ ہیک یت كرت كی بچہ ہكن قتل تہ كرت كی امس باسو تریو گناہ مز لكٹ گناہ شراب چھ ام تل چون شراب گلاس یل ام شراب گلاس چھو امس دلے ہوش تہ حواس اخ كرن بچ تہ قتل بیہ كرن خاتون ست بدكری تہ اوی چھ شراب ام الخبائث قرآن مجید کر پانچ خرابی بیان یمک میں تذکر تہ برہ کن کور یتھے ہوت نا بیس آیتس من قرآن ام شراب تو زار دنیاوی خرابی کرن بیان دنیاوی خرابی کرن رب بیان گڈنچ خرابی ایوکیا بینکم العداوت والبغداء رب دپن شراب تو زار دشمنی آپسی دشمنی پید کر شراب تزار چھو آپ سی دشمنی پید کر شراب چھو ہمساین ستا ہمساین لیک کڑن رشتہ دارن لیک کڑن گرکن لیک چارن گئی دشمنی پید بیشو شراب تزار آپ سی بغض پید کر اکس زہر چھن بیاک زہر ہمیش زہن پسند ہے یہ چھو ہمیش کرن کوشش ایم سن سوری مال نمہ بہ لوٹت ایم سن بغض گسن دل اسمز ایم سن یم چھ زہ دنیاوی خرابی شراب چھ تزار چھ زخروی خرابی تی کیا چھس روحانی خرابی تی کیا چھس وَيَسُدَّكُم مَن ذِكِرِ اللَّهِ شراب تو زار چھو اکثر شرابی ست زاریس گوپل تا رب سن ذکری نش وانی سوالا بیشوس نماز نشتی گوپل بیشوس نماز نشتی گوپل تا اس پیز ام شراب تو زار نش اجتناب اس پیز ام نش اجتناب کر ام پت اللہ تعالی کرن بھایا رب فرماون قل لا يستوي الخبيث والطيب ولو اعجبك كثرة الخبيث سبحان الله کیا چھ رب فرماون رب فرماون کیا پاکی تہ ناپاکی ہیکیا برابر ست ممکن چھ ناپاکی ہیکو تعجبس من ترائت مگر تل تہ ہیکن پاکی تہ ناپاکی برابر ست مانا گو حلال چ پانچ روپیے غنیمت تمہ کرور کھوت اس کرور حرام ذرائع کماؤن اس پہاڑی من ٹھیک اس لکٹن مکانن من ٹھیک اس گھس رب دلک سکون دن اس کیا یت کن عارضی گرن کر اس گھس جنتس مز اللہ تعالی تیار دن گر کرت اس گھس جنتس مز اللہ تعالی گر دن اس کیا دنیاوی عارضی گرن کر رب دپن پاکی تہ ناپاکی ہیکن برابر ست اگر چھ تہ ناپاکی ہز کثرت تعجبس من ترائے کشت اربو بود روپیے مے گھس تعجب پنہ جائے ہے امس کوتا پس رب دپن ہے یہ نہ کہیں مانا تھا یہ ناپاک مال اگر ٹھیک چندس دہ روپیے سے حلال یم چان دہ روپیے سے ام سند کرور کھوت ام سند کرور کھوت بہتر ناپاکی ہز کثرت گھس نا زہن تہ تعجبس من آج اکثر اس پریشان آسان اوے ہے ہمیں چھ مکان مے چھین ہو چھ گاڑی کھسن مے چھین ہمیں چھ یہ سہولیت مے چھین اد چھس اگر ژے حلال کمی چھ ژ روز تتھ پیٹھ مطمئن ژ روز تتھ پیٹھ روز ژے کری تتھ من برکت حضرت رب ژے کری تتھ من اللہ تعالی برکت رب العالمین ام پت کرن بیان ات سورہ مائدہ اس من اللہ تعالی فرماون رب فرماون بون ہو تی نقلی معبودس تو اصلی معبودس کے فرق آخری کت یہ چونکہ سورہ انعام آیت مگر ات ست مس پارس مس رب فرماون بون ہو تی نقلی معبودس تو اصلی معبودس کے فرق وقالو لولا انزل علیہ ملک ولو انزلنا ملکا لقضی الامر ثم لا ينظرون گڈ چھ رب فرماون کہ یم چھ دپن پیغمبر کیا سوزنا اللہ تعالیٰ ہن فرشتہ ام کیا سوز یہ بشر رب چھ دپن اگر بہ فرشت سوزان پنہ اصلی شکل من اگر بہ فرشت سوزان پنہ اصلی شکل من خوف ست مری ہو بی ہیکو نو تہ فرشت سنز اتباع کرت تمس پیو تیممچ ضرورت سہ آو گاندربل مثال تمس اس نا آبی یت تمس پی تیممچ ضرورت سہ نورس نش ربن پید کورمت سہ گھس روشنی ہند رفتار سمندرس پہ وضوعی کرت سہ دپی چیت ووت گاس ہے کیا گھت رب دپن اوے سوز مے فرشتوں مز رسول کی مے سوز بشروں مز رسول ام پت رب فرماون نقلی معبود تا اصلی معبود اش فرق قل اغیر اللہ اتخذ ولیا فاتر السماوات والارض وهو يطعم ولا يطعم رب دپن نقلی معبود است اصلی معبود اش فرق یہ سی اگر پرزناون تگو نقلی معبود چھ کھون
اصلی معبود کھیاون یہ فرق اصلی معبودس تو نقلی معبودس اصلی معبود کھیاون نقلی معبود کھیاون اس تھی کھیاون وچھون زنجو یہ ہن معبود ست یہ کہ بند ست معبود آس نی کھیاون وول حضرت رب اللہ تعالی دین بوزن پت عمل کرن توفیق واخر دعوانا ان الحمد للہ.